صدی ہٕنٛز شاعرہ ٲس لل دٮ۪د۔ 14ہِم صدی، 14ہِمہِ صدی منٛز چھُ یِوان وننہٕ زِ 14ہِمہِ صدی منٛز ہسا آو یور اکھ بوٚڑ بار روحٲنی بُزرگ اکھ، ییٚمِس ونان چھِ میٖر سید علی ہمدانی، شاہ ہمدان ناوٕ سۭتۍ یُس عرفِ عامس منٛز مشہوٗر چھِ۔ تٔمِس مُتعلق تہِ چھِ اکھ بٔڑ بار اکھ کہانی اَمہِ سۭتۍ وابستہٕ۔ دپان، لل دٮ۪د یُس ہسا ٲس، یہِ ہسا ٲس ننگے نژان۔ یہِ چھِ بڑٕ المیہ۔ لُکھ چھِ ونان، لل دٮ۪د ہسا ٲس ننگے نژان، چوٗنٛکہِ تٔمۍ چھِ اکھ پنُن اکھ واکھ ووٚنمُت، تٔمۍ سٕنٛدِس لل دٮ۪د ہٕنٛدِس کلامس چھِ واکھ ونان۔ یہِ چھُ ژورن مصرعن ہُنٛد تہِ آسان، یہِ ہیٚکہِ ٲٹھن ہُنٛد تہِ ٲسِتھ۔ تٔمۍ چھُ ووٚنمُت، گۄرن دوٚپنم کُنُے وژُن، نیٚبرٕ دوٚپنم اندر اژُن، سُے مےٚ للہِ گوٚو واکھ تہٕ وژُن، توے ہیوٚتُم ننگے نژُن۔ اتھ مُتعلق یِم تہِ بٔڑۍ بار سٲنۍ مورخ چھِ، یِم زِ سٲنۍ نقاد چھِ یا یِم تہِ بٔڑۍ بار شٲعر چھِ، تِم چھِ ییٚمہِ کتھِ ہُنٛد پوٗرٕ پٲٹھۍ یہِ، مطلب، کتھ اَسہِ ونان، ییٚمہِ کتھِ ہُنٛد باس دِوان زِ لل دٮ۪د ہسا ٲس نہٕ ننگے نژان کِہیٖنۍ، بلکہِ أمۍ سُنٛد مقصد چھُ اَتہِ بدل ونُن۔ یہِ چھُ ونان زِ ییٚلہِ ہسا بہٕ پننِس دَیَس، ییٚلہِ ہسا بہٕ پننِس بھگوانس سۭتۍ پوٗرٕ پٲٹھۍ رلییَس، پتہٕ نسا روٗد نہٕ اَسہِ درمیان پردٕ کٕہٕنۍ، بلکہِ یہِ کتھ ونٕنۍ چھِ غلط۔ اتھ مُتعلق چھِ بِملا رینا تہِ پننہِ کِتابہِ منٛز لیکھان۔ سُہ چھُ ونان، دپان چھِ، یوٗتھ ہسا آز باضٲبطہٕ پٲٹھۍ، اگر تُہۍ وٕچھِو، باضٲبطہٕ پٲٹھۍ ہسا آیہِ چِتر بناونہٕ اَمِکۍ، یعنی شکل آیہِ بناونہٕ، تصویٖر آیہِ بناونہٕ، مُصورو بنایہِ تصویٖر، تتھ منٛز ہٲوٕکھ لل دٮ۪د ننگے۔ یہِ چھُ افسوسُک مقام۔ لل دٮ۪د ٲس نہٕ، تٔمِس اوس برابر سوشل سینس، تٔمِس اوس پوٗرٕ پٲٹھۍ سمٲجی دٮ۪ماغ، مطلب سونٛچ زِ یہِ اصل کیٛاہ گوٚو تہٕ خراب کیٛاہ گوٚو۔ سُہ کیٛاہ ہیٚکہِ ہا ننگے ٲسِتھ؟ سُہ اوس باقین لوٗکن ونان زِ اصل تہٕ خراب کیٛاہ گوٚو۔ تٔمۍ لُکھ سمجھٲے دُنیہُک طریٖقہ کار۔ سۄ گٔے سۄے شٲعر، ییٚمۍ ووٚن، آمہِ پنہٕ سٔدرس ناوِ چھَس لمان، کتہِ بوزِ دَے میون مےٚ تہِ دی تار۔ ٹاکٮ۪ن پوٗنۍ زن شمان، زُو چھُم برٛمان گر گژھٕ ہا۔ سُہ چھِ شٲعر ییٚمۍ ووٚن، آیس وتے، گٔیس نہٕ وتے، سُمن سۄتھِ منٛز لوٗسُم دۄہ، چندس وُچھُم تہٕ ہار نہٕ اتے، اتھ ناوٕ تارس دِمہٕ کیٛاہ بو۔ ییٚمِس پوٗرٕ پٲٹھۍ ذہن اوس، گرٛٹہٕ چھی پھیران زیرے زیرے، اوکُے زانے گرٛٹُک ژھل، گرٛٹہٕ ییٚلہِ پھیرے زٲویُل نیرے، گوہ واتہِ پانے گرٛٹہٕ بل۔ امہِ علاوٕ شِو چھی تھلہِ تھلہِ روزان، موزان ہیوٚن تٔمۍ مُسلمان، ترُکھے چھُ پنُن پان پرٛزناو، سۄے چھے صٲحبو زٲنۍ زان۔ یہِ اوس یژھان بایی چار، یہِ ٲس یژھان سمژار، مِلژار، یکجہتی۔ یتھ أسۍ ونان چھِ زِ أمۍ چھُ ووٚنمُت، واریاہ دٔپۍ چھِ أمۍ سٕنٛدۍ، مثال کے طور عام طور پٲٹھۍ یِمن چھِ کہن گاو رٲومٕژ۔ ادٕ ما راوے کہن گاو۔ یہِ اوس ونان ہندو، مسلم، سکھ، عیسائی، یہِ تہِ اتہِ مذہب چھِ، یِمن سارنٕے یس منٛز گژھِ انسٲنیت آسٕنۍ، یِم گژھن یِکوَٹہٕ مِلِتھ جُلِتھ زندگی گُزارٕنۍ۔ بہرحال، کتھ چھِ مےٚ یہِ ونٕنۍ زِ شاہ ہمدان ییٚمہِ ساتہٕ کٔشیٖرِ منٛز آو، یہِ چھُ یِوان وننہٕ زِ ییٚمہِ ساتہٕ سا شاہ ہمدان کٔشیٖرِ منٛز آو، پتہٕ سا ٲس لل دٮ۪د ننگے نژان۔ یہِ چھُ لوٗکن ہُنٛد ونُن، چھُ مےٚ اتھ پٮ۪ٹھ ہٮ۪کو نہٕ أسۍ بروسہٕ کٔرِتھ کِہیٖنۍ۔ بہرحال، تہٕ پتہٕ سا ییٚمہِ ساتہٕ شاہ ہمدان اورٕ آو، أمۍ ووٚن، یہِ مرد آو یوٗرۍ۔ مرد آو یوٗرۍ، یعنی ییٖتِس کالس اوس نہٕ أمِس مرد باسیومُت کٕہٕنۍ۔ سُہ اوس روحٲنی بُزرگ، تھوٚد بار، بڑِ پایُک اولیاء۔ تہٕ وننہٕ چھُ یِوان زِ اَمہِ پتہٕ سا تُج أمۍ دور تہٕ یہِ وٲژ باضٲبطہٕ پٲٹھۍ گۄڈٕ أکِس وٲنِس نِش، تٔمۍ دِژ نہٕ جاے چھُپنہٕ خٲطرٕ کینٛہہ۔ پتہٕ وٲژ یہِ اَمہِ پتہٕ کاندرس نِش، کاندر اوس توٚنٛدُر چلان، سُہ اوس دزان، تہٕ أمۍ تُج تہٕ لگٲوٕن وۄٹھ أتھۍ منٛز۔ اَمہِ پتہٕ چھِ ونان زِ کاندرس باسیو زِ شوٹھس کھوٚت قتل متہِ، یہِ چھُ کران کٲم، یہِ چھُ لگاوان اتھ پٮ۪ٹھ ٹھانڈ۔ زِ پیوٗنٛت کھنٛڈ گٔژھِتھ چھِ سونٛچان، یہِ ما آسہِ سوٗر گٔمٕژ، وۄنۍ چھَنہٕ پرابلم کِہیٖنۍ، وۄنۍ چھُنہٕ مےٚ کُنہِ چیٖزُک خطرٕ کِہیٖنۍ۔ یہِ چھُ ٹھانڈ تُلان تھوٚد، دَپان، اَتہِ ہسا چھِ نیران لل دٮ۪د جامہٕ پٲرٲوِتھ۔ تٔمِس چھِ آسان جنتُک جامہٕ لٲگِتھ۔ یِم چھِ کَتھ أمِس مُتعلِق، تَمہِ وَرٲے تہِ چھِ واریاہ مٮ۪تھ اَتھ بارَس منٛز۔ بہرحال، وَننُک مقصد چھُ میون یہِ زِ أسۍ چھِ وٕچھان، لل دٮ۪د ہٕنٛز شٲعری ییٚمہِ ساتہٕ کَتھ چھِ کَران، لل دٮ۪د ہٕنٛدٮ۪ن واکھَن ہٕنٛز ییٚمہِ ساتہٕ أسۍ کَتھ چھِ کَران، اَسہِ چھِ یہِ کَتھ ژٮ۪تَس پٮ۪وان، اَسہِ چھِ یہِ کَتھ یِوان سَمٕجھ زِ لل دٮ۪د کۭژاہ تھٔز شٲعر چھِ ٲسمٕژ۔ اَمہِ ساتہٕ